السلام علیکم ناظریٖن، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ تُہٕنٛدِ شِیر کرنہٕ سۭتۍ ہیٚکہِ أکِس بٔچی ہٕنٛز زِندگی بٔچِتھ۔ دوستو، ییٚمِس زَن ناو چھُ مہنوٗر، یہِ چھِ روزان گونٛگوٗ پُلوامہ اَندَر۔ دوستو، یہِ چھِ أکِس بٮ۪مارِ منٛز مُبتلا۔ أہٕنٛدۍ گَرِکۍ چھِ وٕنکیٚس رِکویسٹ کران پوٗرٕ کٔشیٖرِ ہٕنٛدِس عوامَس کہِ اَسہِ کٔرِو سا مدد، تاکہِ أسۍ ہٮ۪کو أمِس بٔچی ہٕنٛز زِندگی بچٲیِتھ۔ گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ نظر، تُہۍ وٕچھِو أہُنٛد فادر کیٛاہ چھُ اَتھ ویٖڈیو کِلپہِ منٛز وَنان، تَمہِ پَتہٕ کَرو أسۍ اَتھ پٮ۪ٹھ مزیٖد کَتھ۔ بہٕ حظ چھُس کٔشیٖرِ ہٕنٛدٮ۪ن بایَن بیٚنٮ۪ن گُزٲرِش یہِ کران کہِ تھوڑا کٔرۍتو ڈونیٹ، 50 رۄپیہِ، 10 رۄپیہِ، 100 رۄپیہِ، 20 رۄپیہِ، تہٕ أمِس معصوٗم بچہٕ سُنٛد زُو ہٮ۪کہٕ ہا بہٕ بچٲیِتھ۔ وُنہِ چھَنہٕ مےٚ پَیی بیٚیہِ ایماوُنٛٹ کوٗتاہ لَگہِ۔ مےٚ چھُ صُبحن حظ نیرُن مُمبے، وُنہِ چھُنہٕ ایماوُنٛٹ تہِ تیوٗتاہ مےٚ چَندَس کِہیٖنۍ۔ تہٕ فٔردَر اَمہِ موٗجوٗب کٔرۍتو ڈونیٹ، أمِس معصوٗم بچہٕ سُنٛد زُو بچٲیتو۔ وٕچھِو تُہۍ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھُ أہُنٛد فادر وَنان۔ دوستو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یِمَن یی ہے مدد کرنہٕ۔ سِکریٖنَس پٮ۪ٹھ ٲسِو تُہۍ اکاوُنٛٹ نمبر وٕچھان۔ دوستو، وۄنۍ اگر نہٕ تُہۍ یِمَن ہیٚکِو مدد کٔرِتھ کِہیٖنۍ تہِ، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ تُہٕنٛدِ تھرٛوٗ ہیٚکہِ یِمَن بیٚیہِ کانٛہہ مدد کٔرِتھ، تۄہہِ تہِ واتیو ثواب۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔